دوستو، وٕنکٮ۪ن چھِ یہِ نِوٕز وایرل کہِ یِم سٲنۍ کاندٕرۍ بٲے چھِ، یِم بناین ژوٚٹ، یۄس 5 رۄپین ٲسۍ یِم بناوان، یِم بناین سۄے ژوٚٹ وۄنۍ 10 رۄپین۔ تہٕ یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ واتہِ ہا اعلیٰ حُکامن تام تہٕ اَتھ پٮ۪ٹھ گژھِ ہا سخت سے سخت کاروایی۔ ؤلِو بوزو یہِ ویٖڈیو، یَتھ منٛز کیٛاہ چھُ وَنان یہِ کاندُر بوے۔ أمِس چھُ یہِ سوال کران کہِ یہِ ریٹ یۄس چھِ، یہِ کٔمۍ بڑٲو؟ یہِ بڑٲوا گورمنٹن کِنہٕ یہِ بڑٲو کٲنٛسہِ پرایویٹ باڈی؟ ؤلِو بوزو یہِ ویٖڈیو، یَتھ منٛز کیٛاہ چھُ یہِ وَنان۔ السلام علیکم۔ ژوٚٹ چھِ حظ؟ اہن حظ۔ کۭتِس چھِ؟ 10 رۄپیہِ۔ کُس پانٛژن یہِ چھِنا؟ پانٛژن ہٕنٛز گٔے بنٛد۔ کیٛازِ؟ ریٹ تہِ چھِنہٕ حظ۔ مطلب، یہِ کٔمۍ کوٚڑ؟ ریٹ لِسٹ کٔمۍ کوٚڑ؟ Union, union. یوٗنینن کِنہٕ گورمنٹن؟ Union, union, union. A, union سُنٛد چلیا کِنہٕ گورمنٹ سُنٛد چلہِ؟ اَسہِ چھُ پتہٕ پٮ۪ٹھ درٛامُت۔ اہن حظ۔ یوٗنین پٮ۪ٹھ ریٹ لِسٹ۔ گوٚو، وۄنۍ بنٲیِن تُہۍ پانٛژن ہٕنٛز کینٛہہ تہِ حظ؟ پانٛژن ہٕنٛز۔ آز چھِ أسۍ دِوان تھوڑا رلہٕ تہٕ مگر سُہ پٮ۪ٹھ دِمو أسۍ 10ن ہٕنٛز۔ لواسہٕ؟ لواسہٕ تہِ 10 رۄپیہِ۔ اچھا، اچھا۔ گوٚو، یہِ چھُ عوامسٕے ظُلُم تہِ حظ۔ اگرے وۄنۍ بِچور کانٛہہ کھیٚیہِ کمٕے، لۄکٹٕے۔ اگرے کانٛہہ کھیٚیہِ لۄکٹُے ژوٚٹ حظ۔ لۄکٕٹ ییٚلہِ نہٕ آسہِ تہٕ لۄکٕٹ ما آسہِ۔ مگر یہِ چھُ حظ عوامس ظُلُم۔ یہِ پزِ نا یوٗنینس سونٛچُن حظ۔ وۄنۍ چھُ اَسہِ سونٛچُن، یہِ اَسہِ ریٹ چھُ درٛاو، تی چھُ اَسہِ، تٔتھۍ پٮ۪ٹھ چھُ اَسہِ یہِ کرُن۔ چلو، شُکریہ، شُکریہ۔ السلام علیکم۔